یہ ڈب اگر کا انسان ان اج دپو یہ چھ سون یہ گو سونس عرفس مزن ونی عام یہ چھ امس مہمانس عزت دو منٹ کے لیے بدب یہ چھ سہی مگر ڈبن مز کر کے اسراف اخ چھ بناوان ڈب تا چھ لگا 200 روپے بیاخ چھ بناوان ڈب تا چھ لگا 700 روپے اکیس ڈبس امس غریب کوری مول چھن کیا تھو چھ ام ساتن ون تصور تہ خیال یہ چھ مسلمان بو یوس ام سن کس تصورہ کورت ام ساتن چھ ساری دپان نہ زہ چھ نہ ون یمن دون ترن دہن دیتو اجازت اس مان ہن اسلام تری دی بعد یتو مودی سا ون تہ چھ مان خطر تایا تہ چھ اس مان خطر تایا مگر ام ساتن نہ کی مول تہ موجود مول تہ زندہ بوئی تہ زندہ پتر تہ زندہ مام تہ زندہ مگر رشتہ دار چھ نباوان دوستی دپن یہ چھ مے دوس یہ گچھم ناراض اگر نہ بہ کوری وکیل تھا ون لگی نہ یل نہ بغیر ترتیب وضو چھ یوان تو اگر وضو اس مدن گڈ کھور چھلیو پت کریو مسا پت چھلیو بوت پت چھلیو نار پت کریو کلکس بے بری نستی اپ سوری کرو یتا وضو سن کرو مگر کیا کر اسی وضو آوا یل نہ وضو یی چھ غیر ترتیب تہ نکاح کپر چھ یوان یضلل فلا ہادی لہ واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد فان اصدق الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله تبارك وتعالى في القران المجيد بعد اعوذ بالله من الشيطان الرجيم وَلَقَدْ أَرْسَلْنَا رُسُلًا مِنْ قَبْلِكَ أَزْوَاجًا وَذُرِّيَّةً وقال النبي صلى الله عليه وسلم تنكح المرأة لأربع لمالها ولحسبها ولجمالها ولدينها فاظفر بذات الدين تربت يداك أو كما قال عليه الصلاة والسلام اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد ربنا آتنا في الدنيا حسنه وفي الاخره حسنه وقنا عذاب النار ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين امين يا رب العالمين ابتداء سندر تمام قسم حمد و ثنا بزرگی و برتری رب کائنات سن خطر سزاوار یم وحده لا شریک رب کائنات تہتے مسلمان از یمن ابدرت گمبیر حالات اندر تی یت مسجد شریف اسندر یکوٹے جمع کر اللہ تبارک و تعالی کرن تہنتی رب کرن سون سمنتی یت جائے پن دربار قبول بے شمار تو بیش بہا درود و سلام ایسن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٹ یمو یت امت استام یہ دین اسلام واتنو حمد و ثنا تو درود و سلام پت سون تو تہن یت مسجد شریف اندر جمع گسو اڑ اس انتظار کران مغرب نماز پڑھ اڑ چھ وکنس عشاء نماز پڑھ تہ مسجد مزن قرار کر چونکہ اس وقت مقرر چھ گومت آسان کنی پروگرام خط
تات وقت اس پیڑن واتن خطر پر انسان اس انتہی زیادہ کوشش کر آج شو یہ گھڑنک پروگرامز یتمزن رشتہ دار اقارب گھڑویت مدیش مگر یزن نکاح خواہ یا نکاح خطیب یسوس تمیز گوہنا تاخیر تاخیر کے سلسلہ سندر پر ہمیشہ آتا ہو یہ چھو گھڑنک نکاح سو یہ گھڑنک نکاح نچو ونستام اور یہ کیسے بدلن نچو ونستام روٹین روز متیائی یہ تو چاہیس بزرگ تشریف فرما اگر میون وانون غلط ایسی تل کروستا سی تل منزی انو تیگی اگر میون وانون صحیح ایسی تل گر جو تو اقرار نچ یہی روٹینی روزمز بروٹ کال بڑ آگ بروٹ پنچا شیئٹ وری کہ مولوی سوپوس ترن ترن سورن گھنٹن پیاران مگر یہ مرشدار یہ مرشد یوان کی اشدو قد پانن پان کرن تبدیل رب سن مشیت چی یہ چاہتا انسان اگر سفر خطر کان قصد کران چو کان اراد کران چو رب سن مشیت چی یہ تاریخ آسان انسان چو نکا ویٹ یہ گو ماغام ماغام پیٹ اندر آسن چو پانچ کلومیٹر میں اس پانن عزیز سویت اچلک اچ بڑن یوتان پندہ منٹ تو چھو معامل کت پڑن کوتا مت سین ات مزن چنس انسان پنس دلس مزن کھانت رنجش تھونچ کوشش کرنی کی اللہ تعالیٰ کرن یہ مجلس کامیاب و کامران یہ کور میں معذرت ام موجوب ابتدا مز چونکہ کہ منٹ گئی لیٹ میں عزیز میں شفیق پن اخ روزہ میں پنس ضلع اندر پنس ڈسٹرکس اندر اور بیاکھ یوزن پن عزیز یت ڈسٹرکس سے تعلق تھوانا اس اک رشتہ پان ون برقرار پت سکول آف تھاٹس ہکن الگ الگ مگر اک رشتہ تہ تہ سہ گو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم بہ یم سات مدینہ المنورہ اندر اس مدینہ المنورہ اندر حجاج کرام یہاں حج کر معتمرین عمرہ کر زان میں تک کنس اکس ونمت یم سات بہ کنس تہ مددگار ثابت گوس تمن اٹھن ورین مز زان ون نہ میں کنس تت کنس کاشرس سو کیا چھو چکت سے تعلق تھاوا بلکہ میں اس تم ساتن یہ پتہ یہ چھ میں پنی کشیر میں چھ حق تہ فرض بہ واتنا امس پنی طرف آرام اچھ پان ون رشتہ اخ بس یہ بکھرے شانا پان ون اللہ تعالیٰ اس کرو دعا اللہ تعالیٰ دین اس پان ون اتحاد و اتفاق رب کرن ایسی یت پڑن اس وکین اس مدد شریف اس اندر جمع اللہ تعالیٰ کرن اس تے پڑن جمع جنت اس اندر گسو انشاءاللہ ام خاطر چھ دین دار بننے کوشش کر وکین چھ رشتہ یہ چھ دینی یہ چھ اسلامی نکاح یت مزن چھن غیر اسلامی کہین تہ چیز اور دنونی یمن عزیزن ہن ظاہر چھ مے وانان باطن یہن چھ زانان ذات ذل جلال حضرت اللہ یہن تہ ظاہر چھ مے وانان اللہ تعالی چھ یہن زندگی نوازمس پنن کرمس انشاءاللہ یت یور تہ کرہ کعبہ یت جائے چھ کور ملت یس امس کور اصل ذمہ دار روزن گچا سو چھ پانے الحمدللہ گویا اپر تہ چھ اس مضبوط یت نکھس اپر تہ چھ اس کنی چیز اس کوتہ نکاح یہ یہ عقد یہ دون بچن رشتہ یہ دون رتن خاطر کن یہ ابدی یہ ابدی مسلمان گھس دون رتن ہند خاطر نکاح کر مسلمان گھس وری خاطر نکاح کر کور مالس اکی فکر لاحق ربا یمن میں یم زبچی حوال کرنے یمن دون بچن ستن کر مین یم زبچی آبا تمن کور مال پرچو یمن کور مال دئی دئی تری دئی دئی رت تری رت کور واپس اند ہیت تم کور مل تم ساتن دپان ربا کور کیا سو نچ کور مول آسن رحمت نچ کور آسن رحمت تکیاز کور مول اس پان تہ محمد رسول اللہ صلی اللہ علیہ وسلم اس دین کرن سمجھنے کوشش کام یہ بھی ہے کہ انسان اس دین اس کام یہ بھی ہے کہ انسان اس دین اس مسکوتا کال ود بوزان اس کوتا کال گو دین بوزان اس چھ عمر گمس دین بوزان تکیاز اس چھ جدی پتری مسلمان اس مزن چھن کان غیر مسلم اس من گڈ پت بنیا اس مسلمان اس اس بڑ باپ تہ مسلمان اس اس پر بڑ باپ تہ مسلمان اس اس مول تہ مسلمان اس اس موج تہ مسلمان اس زائے تہ مسلمان اس چھ تہ مسلمان توے چھ اس دین اسلام چ قدرا یہ پرسو تہ تمن یم زن بیک مذہب پیٹھ چھ اسلام اس کن یوان تم کتا چھ یت دین اس پڑن کاربن تہ قائم آس اکس انسان چھ یوت نہ تیوت کرن کوشش دین اس پٹھ کریو ون عمل کام یہ بھی چھ پرت کن مرحلہ اس مس چھ اخ
رب چی کرن بیان ومن یتع اللہ و رسول یموت اللہ تعالیٰ سنس اطاعت تو مجھ نظر یموت اطاعت کر تم سنس رسول سنس تم سن رسول چو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم رب فرماوان فقد فاز فوزا عظیما اللہ تعالیٰ چو تم اس بڑ کامیابی کرنا تھا کور مالس میلی کورن ہن تئی کامیابی یلی اطاعت اللہ آسس بے آسس اطاعت رسول علیہ السلام یمس سنس عزیزس یمس سنس عزیزس میلی کامیابی تیلی یلی یم پانا آت جلی یم پانا آسن اطاعت اللہ سبیت بے آسن یم پانا اطاعت رسول علیہ السلام تیل چھ کامیابی باقی گو کی دنیا کی رسومات رواج کلچر وغیرہ اچھ استان پر ووت مد بوزانت رسموت رواج و ریٹس جیتس کالس دین نشن چھ دورا کتیا چھو تو یاد جائے نکاح کری کتیا چھو تو دینس پر نامل کر کچھ دین دا اگر ونن وول گڈ پنس پانس وصیت کر بہ کوتا دیندار بوزن وول اگر پنس پانس پر احتساب کرن اس کتیا دیندار اک بجے رات زہ بجے رات چ از لڑکن نیران یہ چھ یند خطر خوش قسمتی یم آئی مغربس یہ چھ آز کل ٹرنڈی بنی مسمن یہ چھ مہاراج نیراونی کر یہ چھ مہاراج نیرا رات سن بہ بجو تمہ چھ باسان بسوب تیل مہاراج جل بہ رات سن بہ بجن نیر یہ چھ اکہ گھر پیٹھ بیس گھرس چھ اسن زمینہ چھ فرس لکوت زمینہ چھ فرس مگر یہ لڑکہ چھ دپان نہ نہ بکایتی مے چھ گاڑی کھسن ضروری مے چھ ڈیکوریشن کرن ضروری یہ چھ گڈ یوان بلواڑ کن پتہ یوان ڈل گیٹ چھت پتہ چھ واتان دون منٹن ہند سفر چھ لگا زگٹ یہ چھ نکاح کن چھ یہ چھ انسان کرن مزاق نکاح چھ عبادت عبادت کچھ چھ تیتس کالس قبول چھ یتس کالس عبادت ات منزن اخ اخلاص تھاوک بے تھاوک متابعت محمد رسول اللہ صلی اللہ علیہ وسلم یا جا چھو ایمس لڑکا چھن وکیل سن ضرورت کیا ایمس چھو دون گواہن ضرورت لڑکا چھو وکیل کوری چھو ولی یس کوری ہند باب صاحب چھ کتیس چھ اس کوری ہند باب صاحب کوری ہند باب صاحب چھ یت جائے امس کور کر پرورش ونس تام امی بس ونان نکس کیا بنو نکس تماش بناو امس کور کر پرورش ونس تام یہ پاج یم ام سنس طبیعت چھ معلوم ام سنس مالس ام سن کردار چھ معلوم ام سنس مالس مگر یتھی نکاح آسان نکاس مزن چھ مول آسان تیز تت کس آسان تت گئی باقی نہ حض ون مولوی صاحب اگر نب مام تھاون یہ گس میں ناراض مولوی صاحب اگر نب یہ حض یہ پتر تھاون یہ گس میں ناراض بیان کری محمد رسول اللہ صلی اللہ علیہ وسلم فرمک لا طاعت لمخلوق فی معصیت الخالق یم سند ذریعہ ذہ خالق سن نافرمانی گسان تمس مخلوق سن چھ مان تمس مخلوق سن شی فرما بردی امس کور چھ ولی پن مول بیکس گوا گسن امس آس کز یہ چھنا تھی واریاہ ماشاء اللہ یت مسجد مز نکاح کرم یہ چھو تھی واریاہ نکاح کر کتیا افراد چھ تہ مزن تم یم نکس مزن سکون کتیا افراد چھ تم یم نکس مزن سکون کتیا چھو تہ نکاح کرم یت مجمس مزن کتیا چھو تہ نکاح کر بون اکثر یہ تہذ یہ نکاح کر مگر سوال یم سات کور وکیل تھون بیس زوا چن تم وکیل تو گوا زت گا شباش نکاح کر نکاح عادت کن عبادت نکاح عبادت یتھی نت عبادت کرت تم طریقہ یم طریقہ بیان اس کورمت رسول اللہ صلی اللہ علیہ وسلم پگہ ونک سہ ربا میان بچی دے سکون پگہ ون کور گوبر مول ون ربا میس بچس دے سکون یہ آز اکثر گوبر مل کر شکایت دپان نوشوز درائے خراب کور مل کر شکایت دپان زامت تہ درائے خراب بسو تہ ون ہمیشہ ہکن نا یم بچہ غلط ہمیشہ ہکن نا یم بچہ غلط پریت سات کت وانو اس کہ زام تور درا خراب تو نوش درائے خراب یہ پزی امس کور مالس تو گوبر مالس سوچن اما یمو یم بہ نکاح پرنے خاطر چن اختیار کر گواہ کیا وکیل کیا تم دین پابند کر وکیل تاون بنی مز
گواہ اپجور گواہ فاسق گواہ چو ظالم گواہ چون دین اقدال پائی گواہ چون اسلام اقلب پائی سو کیا چو گواہ یم ساتن سمنی گواہن چی پرسان کی از اقرار اچھا قبول اچھا وکیل اسمن قبول چی از ہاں از مول صاحب قبول از اس کیا کرنے آئے انا للہ و الی الیہ راجعون المیہ چو واللہ لیز آج رشتس نیران زرہ ٹوٹ رشتس نیران زرہ ٹوٹ دائرید بار چھ امس کوری مالس کوری امام واپس تات کس وجہ چھو وجہ چھو نکاح کھائی یہ چھو نا مسجد مز نکاح ماشاءاللہ اصل گسیم نکاح گج گسن مسجد مز ای کھائی کتی افراد چھو یہ مسجد مز تیم یم نگار حکان ایست نکوک پیغام چھو بوزن لڑکس نکوک پیغام چھو بوزن لڑکس نکوک پیغام چھو بوزن امس بچی بچی ہن طرف چھو باب سب ممکن چھو بچی تاما سن آواز واتان سو گو نورن علان مگر اس یہ وکیل تو یت جائے پنی جائے مضبوط چھو آسان امس پیٹن چھو حق تو یہ واتنا ہے تیمس تام یم کلام وان آئی نکاح پارین سبحان اللہ نکاح چھو اس کٹھن مزن روز میت ونیس تام پارا اسی نکاح کاکو تلز یہ نکاح کاکو دیکنے آخ یہ نکاح کا دس دے پڑھے یہ نکاح کا ٹھیک چھ نکاح کاکو دوستوں صحابن دورس مزن کے مگر اس پہ نکاح کاک دی ضرورت اگر کن ساتن اختلاف کر سو کورا صحابو کن سو کورا اس اختلاف کمن چھ نکاس اختلاف چھ اس اگر کن ساتن بے ایمانی گئی نکاس مزن چھ بے ایمانی اس اس چھ پیوان از پینتی پینتی لیکن مہر کیا چھ لڑائی گئی مہرس پہ لڑائی گئی گفٹن پہ لڑائی گئی تھانس پہ شریعتن ونیا کہ تو دیو مہر یوتن اس کیا دیوت اس تو باقی چیز اس بگڑ پن نکاح پانے ونتی چن مسلمان یہ سمجھن خطر تیار گسان کہ مسلمان سو نکاح کت پڑن گس کامیاب بوسس وکیل سنس گواہ سنس کات کرا یہ نہ چھنا ٹھیلا یتن تلن کی دون بچن زندگی سے مکریو کھلواڑ قیامت کے دو یس تے ذمہ دار اس تمی چ قیامت کے دو جواب تم چھ جواب دیون قیامت کی دو ون رب کائنات فرشتن پکان آسن بند آسن پکا رب فرمائے فرشتن وقفوهم انہم مسئول میں نے فرشتو تلسائی بند رکوئی ونتی بکر ہا امس پوچھتا یوتی وکیل انی گواہ انی امس وکیل است گواہ دے پر رب تے کیا شکر مد دنیا میں اس کری وکالت بو سی گواہ نکھن سو اس کتات قابل کنن یا تی گچ آسن امین تا امانت دار پان اس نکان مزن بگاڑ پان پنیا واتو روب چو شفیق روب چو مہربان یوت روب یوت معبود براک اس چو چنکن سے شیطان ابلیس ون ربس یتت میں چول بند سمکے سو کرن بچانی وات نش سو کرن گمراہ سو ڈال بچانی وات ربن کیا فرمون ربن فرمون سو یتت تان میون بند میں نش روز یوان بروزس مغفرت کرا یہ چ رب سن شفیق اسن دلیل یہ چ رب سن کریم اسن دلیل یل امس فرمائے رب سے کیا کرت یا تی گسو اسن اس امانت دار پانی نس بن سین ات وکالت اس قابل کہ نس بہ گوانے قابل مگر روید نہ زندگی کہاں چھ تبا زندگی چھ تبا بچنس گسا مگر یمو وکیلو تو گل ہو زین من وکیلن تو گوان چن بالکل خبر اس تو وہ چھو یہ چھو وکیل یہ چھو علمی آسانی یہ چھو سانی وادی ہوں اوٹ نفر آئی خطبہ نکاح پرنے کس نفر اوٹ نفر اوٹ نفر مزن آسی ضروری وکیل اک لڑکا سن طرف لڑکا چھو یہ ام ساتا ناو چھو دیکھون بچھو ناو لیکھان من مس تاہی مزن کچھ تاہی اوٹ مزن وکیل تا چھو پتا جواب کیا چھو جواب چھو دیوان مولی سب ایسی پانچ اوٹ چھو آمد لیکھو ناز آکھا اچھ پانچ اٹھ آمد لکھن اخ منس امک مطلب گو میں چھ گواہ تہ سارن پانے منس تو مزن کچھ چھ سو یم زن گھر نیرن وزن پنس بچس پرس چون نکاح چھ فلانی سیتن گسان ز گواہ چھ یہ کیا اقرار چھکا کران کنن یہ چھ کلو تھو تھو یت منا گڑو بون یزار یمس گڑو بون یزار آسی نماز مز تمس نماز کن چھ وچھ نی رب کائنا وہ یل امس ون میں تب نہ مول سے ویسے چھ میں باسان اس اٹھو مز پرسس نہ کنس یم تم خطر آئے کس لیے آئے بھائی یہ مائنہ نکاح پر وان اگر مولی صاحب نکاح پر تھے یم گسانا کامیاب میں نے ان کو بھگا دیا وہاں سے اچھے دین اس تن ہمیں کھلواڑی کر امیر المومنین فاروق کے عزم اس نے کران دین اس متعلق رس برداشت رضی اللہ تعالی عنہ تو اس نے رس کران غلط برداشت
اور یہ چھ ونان اتھ من پرواہ چھن کی مولوی صاحب تہ یتھی مولوی صاحب تہ اتھ بلا چھن پرواہ چھن کی یتھ گوتی یتھ گوتی اچھا ہمیشہ رود مت یتھ قسمت کنسنٹریٹ کم اچھا یمن مجالس دس مت اہمیت کم اچھا سمجھا یہ چھ عادت یہ چھن عبادت نکاح کرن چھ عظیم عبادت یمے عبادت کے ذریعے چھ بنس نسب دین کران مکمل ذات ذل جلال حضرت اللہ نبی اکرم فرمو صلی اللہ علیہ وسلم فرمو اذا تزوج العبد فقد استكمل نصف الدين یل بند نکاح کرا ام سو نصف دین چ مکمل گس فلیتق اللہ فی نصف الباقی باقی زینس مت اوس کرن اللہ تعالی سن تقوا اختیار اوس نا قریب اوس نا گسن رب متقی اوس نا بن اور یہ چ پرانیو بزرگو ونمت اللہ تعالی کرن تمام بزرگان دینن مغفرت یہ چ پرانیو بزرگو ونمت دپان سو چھن وچھان کی لست کالس سو چھ وچھان دل کے ساتھ کس دل چھ چت کیا چھو دلس مزا تمہ بھید باو دلس مزا چھا پزر اس دلس مزا چھا ایمان اس دلس مزا چھا توحید اس دلس مزا چھا قران و سنت اس مگر بہ سے وکیل تو بسے گا مکریو خلوار مکریو خلوار یمن مجالس ہنا کریو یتی اور سمجھن تی کوش اسی سری مسلمان اسی ساروی اوپر مچ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم یہ گھن یاد کور لگان ولی پن مول یل مول کھین تیل کس لگے یہ گو بوئے یل بوئے تہ کھین تیل گو پتر یل پتر تہ کھین تیل کس گو تیل گو ماں یل نمو چورو مزہ کہین تیل کس ساون یل نمو چورو مزہ کہین تیل کس روز وکیل تو گواہ مول تہ موجود مول تہ زندہ بوئے تہ زندہ پتر تہ زندہ مام تہ زندہ مگر رشتہ دار چھ نبھا دوستی دپن یہ آج مے دوس یہ گچم ناراض اگر نہ بہ کور وکیل تھا جنے لگی نا یل نہ بغیر ترتیب وضو چیوان تو اگر وضو اس مدن گڈ کھور چلیو پت کریو مسا پت چلیو بوت پت چلیو نری پت کریو کلکس بے بری نستی اپ سوری کرو یتا وضو سن کرن مگر کیا کر اسی وضو آوا یل نہ وضو یی چ غیر ترتیب تے نکاح کپر چیو اوے چھ مسلمانن ہشنی ضرورت مسلمانن چ سملن ضرورت میون پیغام چھ تہ بارہمولہ کین میون پیغام چھ تہ یت ماگم کس علاقس یہ اک بنو پن نکاح دینی واقعی اک بنو پن نکاح اسلامی بے بنو پن نکاح آسان یمن دون بچن زندگی کرن کامیاب حضرت اللہ جل شانہ جل ذکر کوٹس مزن اس خطبہ نکاح پران تت کس نفر آسان تر تر کس گئی شیا بے اس اس تور دیوان کس دپان اس یا ہس تو ہوش یا نسا اور نہ کیا اتیا شی نکاح پران اور ما اس تم سے بتیا بوزا قران بتیا بوزا مولوی صاحب کیا چھ ونا نکاح متعلق کیا فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ایمس سی ونا نن نن ابد اور نہ کیا مس تل کیا کر بتا نا تان چھ بن کرن گاون چلا گس بوز تام سوئی ونس تام او یہ کر ونس تام او یہ کرن وان چھ یت کاغذ کرن حاضرین مجلسن دستخط کیا کرن دستخط کاغذ دستخط ویل شین نفرن ورائی مجلس مز کہین اوس نہ آسان تت اوس حاضر مجلس آسان کان تم شین نفر اس پننی جائے کران دستخط حاضرین مجلس موجود اوس پیوان دائر کن کرن آلو ہے نفر جورا کھستو ہیور یت کرتو دستخط اگر بنمیو یت کاغذ دستخط کو یہ چھا نکاح سچ امانت کن خیانت یہ چھ خیانت یل چھ گڑے نکاح مز خیانت گئی تو چکا پر دی اللہ تعالیٰ سکون چکا پر دی اللہ تعالیٰ کامیابی یہ یم سے آج ونک سو چیتا یار یم سے آج ونک وکیل روزن گوا روزن سو جراڑے ہاں سو چن کان چن کر ان کرنا ہز بروزنی کہ مے چھ بوز مت والله عالم دپان برونٹ کال اس نہ مانا کا وکیل روزن نہ مانا کا گوا ہی روزن یل دپان اس یت کیوز روزان ات کیا چھ مولی سے ونی قبول چھ سمن جس کیا قبول کن سے سوئے گیا ٹھیک یہ میں تگے ونن کہ قبول قبول مگر دپان یس اندر کن مولی صاحب چھ سو چھ اک بوزما درود ابراہیم بے بوزما دعا کنو سو چن مے یاد آز یم سوانا سوچی رڈی یم سوانا ہاں مستس سبحان اللہ آج نا مستس کٹائی کران مختلف کٹائی چھ سانن مستن گسا اللہ تعالی کرن سانن عزیزن رحم بے کرن اس دینس مزن مکمل داخل کٹائی چھ اس غیر مسلمن بے چھ کانس کیا لگت دور یشو گاوا یشو گاوا امچ یت نرس نہ یت اتس نہ یت رشتس مزن چھ امس لگت کر جورا یم کر لاگن چھ مستوراتن زین اور یتھ امس گردن کن نظر چھ ترا اک گئی پان پانچ ٹھٹ بی گئی چین زور ات سمجھ یہ لڑکہ چھکس یل امس لڑکس ستن سے کت کران چھ ات سمجھ لڑکہ کس
وہ ییم ساتن سے امسی نس لباس کو نظر تراو یل امشنا اچھا پینٹ سسٹم ماشاءاللہ اچھا سوری ریڈی میڈ ہے تیس یمن ستن گئی کام بیچارن کام اللہ تعالی کرن تمن برکت تتکارس یم اسیت گسا بروٹ کال نہ کمیزار سونوا کمیس ہے سسس ہے اچھا کیا اچھا سوری ریڈی میڈ سسٹم تو ائی نہ شاٹ چھچ سجدہ چ وسان تان چ گسان ظاہر رکوع کران کمبر چ گسان نون یم چ سانی شاٹ اس نی تو تو پینٹ پینٹن چ اللہ تعالی کرن رحم سون پینٹ چ تیتن جائن چھنی کیا دلیل دپان یہ فیشن مرد سن ستر کت پر کوتام شاباش من السرۃ الى الرکبہ مرد سن ستر چھ تانی پٹن کوتا کوٹھن تام یتھی کوٹھی ون یل اس پت پر یہ نماز نماز آیا نماز آیا اور ستر الاورا چھ نماز مزن شرط ایم ورے یین نماز وہ یم ساتن یہ ہوئی یل مولی صاحب چ نظر تراوان چکی اس بہ سے گواہ اگر میں نس گواہ اس بکرن زون اس ایکسپٹ بکیاز کھتو سے ممبر اس پرن گڈ گڈ کر میں کاکس چک میں ترے گڈ گھر گواہن کن تے نظر میں ترو گڈ یمن وکیلن کن تے نظر یل میں باس پنے جائے کہ یم چ مناسب تے کہ حکم چ لگا ظاہر اس پٹ بہتن چ زانا حضرت اللہ کم سے کم ظاہر تے گسنا دینی اف ظاہر تے گسنا دینی اف پینٹ یم ساتن چھنتا اس میں چ بار بار ونمت میں چھو بار بار ونمت یم یم چھنمت پینٹ چھنا لاگان دپان پتہ دپان فیشن آز چھو رانی پیٹن تہ چھنمت آس پگہ آس روکھن پیٹن تہ چھنت میں چھو بار بار ونمت قربان مست یم تہ جمع کران چھو یم ازو نہ دارالعلومن دیوان کیا آز کل چھ مے باسان ضرورت یم تمنی بچن دین یم قربان بست یمن یم پینٹ چھ چھنمت لگت آسان تاکہ یم کرانی خالی جائے مکمل یہ چھو علمی آسانی خطر اچھن اللہ تعالیٰ قریب گھنس کوشش کران کہ یہ چھ وجہ مصیبت پریشانی رنج غم علمو چھ ووت نال تلس میں ہو اخ گھر سو یت گھرس مزن مکمل سکون اخ گھر ہاؤس کہاں گھر چھ سو یت مزن دوا فل چلان اس کے کہاں گھر چھ سو یت مزن کہاں پریشانی اس کے ربس کرو دعا اللہ تعالیٰ کر انسانی پریشانی دور رب کر انسانی مصیبت دور اللہ تعالیٰ کر نکاح کامیاب رب کر من دون عزیزن تہ کامیابی نکاح ست من دونونی عزیزن تہ کس اسم شریف میراج صوبس تہ بیے عمر عزیز صوبس یمن دونونی کر بہ گزارش اللہ تعالیٰ کرو تہ دونونی برکت اور یہ میں نے کہہ رہا ہوں یہ کور بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرمخ یمن ناکہ یمن لڑکن دونونی کر اللہ تعالیٰ ضرور مدد مگر شرط چھ دونونی تہ اکوئی نیت تھزو پنی جائے یہی رب اس نکاح کران یم موجود نکاح بعد بن زندگی پاک صاف یل یہ زندگی پاک و صاف بن اللہ تعالی کریم نے قسم زن برکت انشاءاللہ مدد کریم دن ونی بچت اللہ تعالی اور یکر بیان صادق المصدوق محمد رسول اللہ یوس نہ نکاح کرت سنبھل سو کر سنبھل پتہ یوس نکاح کرت اللہ تعالی دین نجات یوس نکاح کرت تے کہ سو نکاح ما چھ اس چھ ناو کن دینی ناو کن چھ اسلامی مگر چھ تم اندر کن اسلامی آسان اندر کن چھ کھوکھ لگ دوی بچ رس یم ٹاس تراون بچ سائی کونجن کونجن سائی رات رات کت کر رات سائی کونجن بچ بڑ موج اس بیمار اس تمس پیو بستر مز تھود وتن یت گوس خوف کمرس مز اللہ تعالی دین نجات حالت ما گئی خراب وان یم ساتن بڑ ماجن زید راو دعا یمن دون بچن خاطر امی قبیل کے خاطر دعا درا بد اور ماجن ہن دعا چھن رد کران رب کائنات چاہے سو صحیح آسیا بلد بد دعا آسیا وان کت گئی یم بچ کامیاب یہ مول کوتا چھ بغیرت ام ساتن لاگان یہ چھن رت ہکان کنٹرول کرت پنس نکس تہ پنن کور یہ گوبر مول چھ نکان کنٹرول کرت اور یم لڑکہ تہ چھ انتہائی زیادہ بغیرت تم وس لاگان محرکم دیوان مارکم دیوان مارچ دیوان لڑکہ اگر یہ گھر واجن بنن واجن چھ یم چھ یمن دون بے چک کنس یم چھ یمن دون حق چھ یمن دون حق چھ یمن دون بچن پنن گھر واجنن پٹھ مگر کور مول چھ گوڑے کرام صبح نئی بج پنن کور حوال مز لاگن خاطر غیر محرمس شام چھ ست بج تراوان کٹھ مزن یل یہ مول کوتا بغیرت امس مالی چھ نہ پگہ اللہ تعالی سنس دربارس مز جواب یہ کیا دی جواب رب فرمائے میانو بندو مزن اس میں زار پار کرا مین بند ربا اولاد سو چاہے لڑک سو زکیا کور سو مگر میں نہ سوجی نہیں تم آپ کو میں نے دے دیا جت میں اولاد لڑک تے کور تے تے کو تربیت کرتے سنبھلنے کی ضرورت سون معاشرہ چھ دو خدا مغربی دورس کن گسان اچھ دین نشن دور گسان
پانن پان پنس پانس مس کریو سدھار پد یل نہ یم مجم سمبل کوتہ کوری مل اسیو تہ کوری مالن کرنو پرد پوش رب کائنات کوتہ گبر مل اسیو تہ تو چھنا پنن بچن نکاح یہ چھنا سانن عزیزن نکاح یہ چھنا سانن من رفیقن نکاح اگر یم بناون پنن نکاح دینی اللہ تعالی دی کامیاب کروا ہز عمل انشاءاللہ بروٹ کال خاندر خطر نا دپنی گسان یور اسا گسان دپنی دپنی اس گسان اتی اس رشتہ دارن خبر تہ ہوان مگر مغربی دور آو وائیں کیا چھ آز کل تراوان آز کیا تراوان آز گئی کارڈ ہمسائے بناو ہت روپین کارڈ بیاک ہمسائے دپن نا بہ بناو دون ہتن ہن کارڈ ڈب آج چھ ڈب تراوان یت مز پانچ پانچ شے شے خان دون خان مز جوس آسان اکس خانس مز مٹھائی آسان بیس خانس مز کتام آسان بیس خانس مز کتام آسان یہ ڈب اگر کان انسان ان اس دپو یہ سون یہ گو سنس عرفس مز ون عام یہ امس مہمانس عزت دو منٹ کے لیے بہ دپ یہ صحیح مگر ڈبن مز کر اصراف اخ بنا ڈب تک چھ لگان زہ روپیے بیاکھ بنا ڈب تک چھ لگان شتوہ شیت روپیے اکس ڈبس امس غریب کوری مول سن کیا تھوت ام سات ون تصور تو خیال یہ چھ مسلمان بوئے اس ام سن کس تصورہ کورت ام سات ساری دپان نہ یہ چھ ون یمن دون ترین دہن دیتو اجازت اس مانو اسلام تری دی بعد یہ تھی مودی صاحب ون تہ مان خطر تیار تھی مان خطر تیار مگر ام سات کارڈ چھ تھی چھپاوان کارڈ چھ ترا برو کال دپنی گسان پہ ان خبر تہ ہان آج کارڈ تل نبرم گیٹ اچھ اندر آسان پروگرام لکھت لیڈیز تو بیس جنٹس لیڈیز جنٹس اخ جنٹس اخ لیڈیز تل کر لکھت آسان ود بیسٹ کمپلیمنٹ لکھت چھ آسان بیس آسان تل کر لکھت آل نیئرس اینڈ ڈیئرس نہ پہ تک نکس من نیئر آسان کن نہ تک آسان ڈیئر کن اگر ثہ ام کارڈ ذریعہ اگر یہ ہتن نفرن تان یہ کارڈ واتہ چانہ ذریعہ گچا ام کارڈ کی بدولت تہ تم تام دعوت وات مگر الحمدللہ میں نے بار بار کہا ہے تیتس کالس یہ قیامت کی یتس کالس دین اسلام فی کن گرس من داخل کر ذات ذل جلال حضرت اللہ تھی کرو مستی یوتہ تہ کر تھی کرو موج یوتہ تہ کر مگر یل انسان زندگی ہند آخری پڑاؤ وات آخری مرحلس مز روح آس رب نیوان تم سات ون ربس ربا مے دی معافی رب چی فرماوان سورہ نساءس مز اگر چھ مے تم سات ون انی تبت الان بہ ونکس توبہ کرا چون توبہ کر تم سات واپس رب قائد کہین کرین توبہ قبول اللہ تعالی وہ یم سات اس کارڈ چھ آج کل وچان بہ اتان خود بنی قسم ذکر کر مے وچ اوتر کارڈ اخ کارڈس مز تل کر لکھت نوٹ نت ود بیسٹ کمپلیمنٹس نچ آل نیئر اینڈ ڈیئرس نچ کی اردو پٹھن چھ کارڈ نچ کوری ہن ناو لکھت دعوت ولیما کرن کوریا کہ لڑکس ناو لکھت فلانے لڑکس نکاح دعوت ولیما فلانے دہ فلانے ٹائمس پہ سب وزو تھی دعوت مگر تل کنت اس ات نوٹ لکھت ات نوٹس مز پور تم دعوت دعوت دین یہ تان یہ کارڈ وو یم سات مے نش کارڈ ووت بہت ات وچان نوٹس تل کنت لکھت نوٹ نوٹس مز لکھت عورتوں کو ننگے سر آنا منع عورتوں کو ننگے سر آنا منع ہے یم سن سن نکاح گسان تچا مستورات نہ سا حجاب ز پروگرام چھس بہ تراوان بہ ووتس ات مجلس مز ام موجود مے دپنا یہ دین یم سادن بہ اور چاس بچس دپن مے وچھن کہن سو مستورات یس نہ با حجاب نکس کرے برکت رب کائنات کن برکتی کرے نکس کرے برکت یل مے یمن دون بچن معلوم کور نکاح کار گئی نکاح کیم پر کیا گو بچس کرا معلوم کہ مسجد مز پورمت مغرب پتن نکاح امس لڑکس اللہ تعالیٰ تیز برکت کرمس اگر یہ ژتجی لچھ کے پنژہ لچھ روپیے تہ مہر مقرر کر امس گرین یہ لڑکس مہر کرا مقرر اگر یہ ژتجی لچھ تھایا مگر تھی وچو کوری ہند کردار تہ کیوں کور دپان مے گھسہ مہر آسن عمر اخ بس ٹوٹ یا اوتر زو اکتوبر آج کس اکتوبر چھ آج گو تروا اکتوبر زو اکتوبر یم ساتن کاغذ پڑھن مہر لکھت چھ تچ لکھت کہ لڑکس ہسا کرنائی امس پنہ گھر واجنہ کیا عمرہ برکت چھا کن برکتی اس کرو ربس کن دعا اللہ تعالیٰ واتن یت سلسی جماعت تہ یت جماعت مز واتمل آسان اللہ تعالیٰ کرن تمن آباد اور یم تی افراد چھو سبحان اللہ اللہ تعالیٰ کرن تہ سارنی ہند سمن یت جائے قبول رب کرن تہ سارنی کامیاب و کامران
یمن دون بچن دی اللہ تعالیٰ سکون انشاءاللہ دینس پر روزیو کاربل ٹھیک چھ خطبہ نکاح چھ نصیحت چھ یم ساتن تو دین پلیو نبی صلی اللہ علیہ وسلم فرمو کہ کامیابی چھ کتھ منز دینس مال ہیکہ بنت رب فرماوان اگر کان نکاح برون فقیر آسہ نکاح پتہ بناون سہ مالدار مال ہیکہ بنت خوبصورت اگر کم ہوس اللہ تعالیٰ بنائس خوبصورت خاندان اگر غریب ہوس اللہ تعالیٰ دیس خاندان رژر مگر اگر دین کم اس کامیاب چھ نا فضفر بذات دین کامیابی چھ دینس منزم یہ یور تہ ون اتھی منزم یہ رشتہ واٹان منزم یہ لگن کم ات پہ مے ادھ وکیل تو گواہن متعلق ون کہ وکیل تو گواہ کس لگہ منزم یور تہ لگہ سی یمس کردار تو اخلاق آس تیت یت اس محمد رسول اللہ صحابی اخ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم ام کور عرض یا رسول اللہ صلی اللہ علیہ وسلم یتھی اندر ساو سلام کرن نبی اکرم فرمو صلی اللہ علیہ وسلم ام صحابی نکاح کرتے تمنس یا رسول اللہ صلی اللہ علیہ وسلم میں کس از دی نکاح میں ٹھہرا کالا صحابی بچس کرہن میں کس دی نکاح پیغمبر کریم صلی اللہ علیہ وسلم فرمو ام صحابی فلانی بچی نج گس تمس ون بسوز نس محمد رسول اللہ یلی صحابی تور گسان یلی مالس ماچ پیوا نظر کرینی صحابیس کر مشنا جلیبی رضی اللہ عنہ یلی مس کرینی صحابیس کو نظر پیش مول موچ دپان اچ کور اللہ تعالی بنا مز خوبصورت یہ کتی ون اس کرینس مگر کور تی وچن کیس کور کور ون مول موچ دپان اس گسو پیغمبر کریم نش علیہ الصلوۃ والسلام اگر یہ تمو سوس اس ونو تمن رشتہ چن اس منظور یتھے یم دنوئے بچ مول موج دراون پیغمبر کریم سنس خدمت کن پکنے اے موجود کہ رشتہ نہ کرنا اس تسلیم کور دی صدا کور ون مل استماج دبرس یپر اس ابا جان یپر اس امی جان امس یس یہ لڑکہ یمس یس میں آمت چھ خطبہ دین تو امی ترو امس نس رنگس کن نظر کے تو امی ترو امس نس کرہنس کن نظر کے تو ترو تمس کن نظر یم یور سوچ محمد رسول اللہ صلی اللہ علیہ وسلم یلی سانن منزم یارن تہ رت کردار نماز گزار آسان توحید سنت پر قائم تو دائم آسان یلی تم تہ روزدار آسان رشتہ گسیا کامیاب کہ ناکام یلی رشتہ واٹن ول تہ ون پان ناکام ویس گڈ تہ رشتہ کپر گسن کامیاب رشتہ کپر گسن کامیاب اللہ تعالیٰ دی یمن نکس مزن سکون انشاءاللہ کیا جی دیکھ نو سکون سکون اس قلب مبارکس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سکون اس تمن یت کتا چو تو نکاح کرے سکون چھا شاباش ماگ مکتے چھ خاموشی سکون چھا تو اج ونیو ممکن چھ مائک آ چلان گھر واج ناس نو بوزان پتہ ونیو تا تے دپیو نہ از مولوی سمن کیا گنا انشاءاللہ اللہ تعالیٰ دی سکون اس ون سری آن اکی ترکر پوتر مدن کی اللہ تعالیٰ واریاں بچن اللہ تعالیٰ سکون عطا مگر یم آز کل یم آز کل نکاح گسان یہ بچس ونک نا کیا اوتر نکاح کورت اٹھ لچھ روپیہ بھرت بار سکون اچھا یہ اور دپان پروردگار دیتن نجات مولوی صاحب یہ ونس میں نکاح کور نہ مے دہ کن تو نہ مے رات کن یہ کیا وجہ اگر کس وجہ چکہ یمن بچن ہند نکاح چھ کامیاب گسان کی تراو نظر ون یت اس محبت دون بچن اخ چھ محمد رسول اللہ صلی اللہ علیہ وسلم بیچ حضرت عائشہ رضی اللہ تعالیٰ عنہ کت محبت اس یمن دون یہ گھر واجن گئی سو یس خاندار سنس مصیبت مزن تہ خاندارنی روز افسر بن نہ یہ خاندارن گئی سو یس خاندار سنی خوشی مزن تہ خاندارنی روز خاندار نے کن تیل خاندار کن ساتن زندگی مزن یو ٹرن چھ یوان تیت پڑھن کاروبارس مزن گوس نقصان ام پتن چھ خاندار نے تیمز دپاندہ میشن وجہ سے تین روزن حضرت عائشہ اس متعلق چھ آمت رضی اللہ تعالی عنہ بوس اتر خطبس مزن تیم سن ذکر کران یم ساتن سنگس گئی چونگ زالنے حجرے مبارکس مز سنگس اس تیل حضرت عائشہ کرن بیان رضی اللہ عنہ دبا اس دویو بوزو چھ خبر کچ لٹن ان گٹے تناول کرمت ا خزر تبے آ یہ زندگی پیغمبر کریم صلی اللہ علیہ وسلم یہ سو رسول علیہ الصلوۃ والسلام یمس یہ ونا وما ارسلناک الا رحمتا لل اگر ربس کرے ہزار بار رب دولت سوزم رب کرے ہز منا اگر ربس دبا رب بادشاہت کرم تمام انس عطا رب کرے ہز منا مگر تو وچھو زندگی کی ون چھ دون نکھنز یل اس کتھ کرو زنی کا چھ جویس ترنی کا چھ جویس چور نکا تہ چھ جویس مگر یت چھ نہ اخ سنبھلان اخ چھ نہ سنبھلان تہ چورن کیا گئے یت اس خدیجہ تل کبرا گوڈنیش گھر واجن محمد رسول اللہ صلی اللہ علیہ وسلم یمن دون بچن کر بہ گزارش ان شاء اللہ یم چھ دونوے پریوی یم گسن نکھس متعلق اخ کتاب ضروری پڑھ ٹھیک چھا لکیر کا فقیر گس نہ بنن کیا
تو اچھا میں کتران فکر لکیر کا فکر گستن بانن کی یپور مولی صاحب د تپری مختری یمو دایو بچو از زون متن ی مولی صاحب بس تو چ دین دین اس متعلق فرمو امام احمد ابن حنبل رحمه الله فرموک دین لگ جو پارن یلس ماجن خانی مزن اس دین مکلے ز پارن ستل یلس کات مزن وات اللہ دی مزوا یچ دین یت کیا کورس یت دین ستن کیا کورس دین ستن کورس اخ چیز پرت کا کرہن کوٹ لاگن ول وکیل چا جواب دی وکیل چا سو پرت اخ کرہن کوٹ لاگن ول ہکن وکیل اسد پرات اک سفید کوٹ لاگر ول ہیکن ڈاکٹر اسد کی ہیک اس مگر یتھی کان چھنا ماشاءاللہ قمیض دار لاگان ریشانات جیٹر ونی کیا بنو یہ گو مولوی صاحب سبحان اللہ مولوی صاحب پاکس بروٹ مولوی صاحب خاصس بات مولوی صاحب نیرز دچن مولوی صاحب نیرز کھوری گو مولوی صاحب یہ ہا چھ دینس متعلق کت کر ڈاکٹر چھن تیتس کال ڈاکٹر بنا کی یتس کال سو دورات کنی چھ کران کتابن وکیل چھن تیتس کال ججز بکن کھڑا گسا کی یتس کال سو دورات چھ ات کتابن پڑن صرف کران اتے پڑن چھن عالم ہنگت مگے بنن کی یتس کال سو عالم تہ چھ پنن سلیبس پڑن دورات کنی کا اس سمجھو جو ہے دین دین اس پڑن کریو عمل اللہ تعالی کرن مسلمانن کامیابی یمن دون بچن تے دین کامیابی رب کائنات مہر گو یت جائے مقرر پش کاغذ لکھن مہر چ یت جائے مقرر گومت انشاءاللہ یہ کریو تی مکمل یت چ لکھ دس مہر چ یت جائے مقرر ایجاب قبول کرن پتن یوتا مہر مقرر گو تی چ سوری بنا کم سن بچی یہ کہ ساونیا وان جن خاندار ذات پڑن حق یتن خاندار منگنی یت چ منگان دروی دروی ونا بھائی کاکنی مالس مہر واپس کمس بھائی کاکنی مالس منگ مہر واپس دپان چھس بھائی جی کیا دپان چھس تی کیا مے چھ دکان تراون مے چھ بزنس کر دروی چھا بھائی کاکنی دس مہرس پڑن حق کچھ بھی نہیں بے گچ اک خان تھا اور مسلمان یاد مسلمان چ حق تو فرض سو گچ مہر جن چھ سورہ نساء و ات نساء صدقات ہن نہلا کہ تو ایسا جو مہر کرنا مہر ورے چھ بھی اس کیا جت مہر ورے کیاز تھان تھانک مسلہ چھ مولوی صاحب حل کران کہ میون بار بار تھانک مسلہ چھ مولوی صاحب حل کران کہ تھانک مسلہ چھ تھان ولی حل کران سمجھا یوان یل چا شریعت ونی چھ دی مہر مگر بیا چھ دپن مولوی صاحب تھان تہ چھ دین پچ تمن ہین افرادن پیوا وضاحت کرن دین چھ کیا پیغمبر کریم فرمو صلی اللہ علیہ وسلم فرمو کہ یہ مہر تھو پتہ اسس اڑھن بکایا زول کرن والن اڈوانس گیون والن اڈوانس مگر یتو تھون اڑھن بقایا اگر نہ دتن قیامت کی دوہ تل ایم شخصس بدکارن سے رب کائی مکلے ایم سن زندگی نماز تہجد روزہ زکات سوری گو خط اگر بزرگو مز یل 500 روپے مہر استھاوان 700 روپے مہر استھاوان 700 روپے مہر استھاوان اگر کانس 999 تھئی دس مچ آسن روپے آسس بقایا سو چات حدیث مز اندر یہ چوتے دپان ہز مول صاحب لکھت سو مہر پتہ دمو اس پانے تو اچھا باسا کا بچی ون پنس خاندار سے مہر بکایا تمس ون خاندار کو سوچک میں وگرے کران گس میں شکن ضرورت بدی میں طلاق بوت سکس مالس اس لیے گس نہیں مہر تھا ون بکایا کہ یہ گس کرن بیا وقت سوری یہ گس کرن بیا وقت سوری ادا اللہ تعالی دی نو تنی قسمت کامیابی رب کرن است تو کامیاب یمن دون بچن دمب بے چھ اس کور ہن دیتوت باب صاحب امس تے یمن دمب تر اصول ترن اصولن پٹن گس یہ زندگی کامیاب گڈن تولملک اسن یا اگریکلا یم ز صاحب یا یم زن یت روزان یمن دنونی فریقن کر بو گزارش یم تی وکنس وعدہ کری وعدہ گس اسن کولو قولن سو تصاف اتمتن گس نہ چوں اچرا اسن پگا ونک س دوی ریس بعد نہ مولوی صاحب یہ ہا ای نوش اللہ تعالی کرن رحم یہ ہا ای نوش اس گئی اللہ یم الفاظ گسن استعمال کرن کہ نوش اس ای زن شہامت کر انا للہ و انا الیہ چشی نکاح کرن ونی ونج بغت سے تیار دل سان کر جکا نمبر ز تو چ حق تو فرض تو کر پنن گھر واجن سے محبت پیار دلن سری رزق یہ تیز کلمی یہ شرارت اختلاف مومولی کتن پٹن لڑائی ایم چیز نش گس بچن اللہ تعالی دی کامیابی اگر کن ساتن تو کی مصیبت وایت نیو مول بکار نیو موج بکار نیو بن بکار تو نیو بوئی بکار اگر تو تیم ساتن درکار یکا سو اسو بس پنن گھر واجن مگر یل تی پنن گھر واجن صحیح تربیت بتا امید انشاءاللہ یوزن اس یوتو تو کور ہن باب صاحب ایم اس پنن دون بچن رز تربیت کرمت انشاءاللہ اللہ تعالی دیو تو سنی کامیابی تے کامرانی اس تے کر کامیاب تے کامران حضرت اللہ جل شانہ جل ذکر
کوری ہن طرف یوں زن اسے بچی ہن والد صاحب امس کور چھ حق تہ فرض یم گسن روزن یمن دون بچن اس فرما بردار کرنا انشاءاللہ دویم کور گسن خاندار سن اجازت ورے گھر نبر نیرن یت کچھ نیرا خاندار یہ چھ خاندار نیران از گنا ریت گنا نکھس خاندار چھ ڈیوٹی پتن واپس امس کو گسیا تیاج دام خاندار سکون اس تم سین یہ گھر واتا ثن تک دفتر مز افسر سن بے عزتی تھی یتھ یہ گھر واتا یہ کار معلوم ہے مے اوترے نکاح کور مے 10 لاکھ روپیے مہر بھر مے کت گھر والے امس تو پائی اچھ لکٹ لکٹ بچہ ون دس جی جا جی اچھ گھر واجن یس سہ گمس ہمسائے سندس ہمسائے سندس ہمسائے اس کس تام گزرومت سہ تور گمس کیا خاندار بڑا محبت کن کام گس اگر امس تعزیت گسن تھی اک چیز المیہ یہ مردوں برو واتا تعزیت کم زان مے اکثر وچمت وندس مز مے گو کمی کال مے اکثر وچمت وندس مز شین وسان مگر یم زنان لوڈ کیریئرن مز پکان تعزیت خاندارن پائی اگر امس گھر نبر نیرن آس خاندار گھس پائے اللہ تعالیٰ دینس عمل کرن توفیق اس خاندار فرما بردار سو جنتی اس خاندار نافرمان سو جہنمی یم زو عزیز یمن دون کر بہ گزارش یمن مہر کرن ادا اس مو وکنس الحمد للہ ادا کور دویم حق یمن یم گسن پنن گھر واجن ستن بود باسان پیار سان محبت سان مائی سان کت کر شرارت نہ لڑائی نہ مسکری نہ معمولی معمولی کتن پڑھ فساد تلن اللہ تعالیٰ کرو رشتہ کامیاب ان شاء اللہ بیس بنو پن نکاح یت پہ تھی آمت الحمد للہ واقعی اس کرو یت نکاح پہ فخر بہ ہک کن ساتن ونت نہ فلن جائے اس ماگام کس علاقس مز اس اکس جائے نکاح تک اس زل لڑکے تم انتہائی زیادہ سادگی سان آپ یہ لڑکس اتان اتوتام اس محترم کن زون یہ کن زون ون کس گھن کچ ون محنت کریں ڈبل کن ون محنت کریں تھی پھر کران ڈبل اگر اتنا ہاتھ زینان اس ون کتہ زین زہ تہ پتہ سن لڑکے کس سن لڑکے لاگان خاندر پٹے کیا تم نر زہ وٹت دوس دپان یہ نور انتا یوگنی توت ترا یہ پن نر کت مز یت کوٹس مز ترتا یہ پن نر ثنا نر تالان کی کوٹ لاگن خطر الگ موز لاگن خطر الگ بوٹ کٹنے تو لاگن خطر گئی الگ الگ یار پہ تم یار ات لگان یہ بنانا یہ نوتوان یہ لڑکہ بنا پن پان یت لباس مزن یم زمچ یم مطمئن یت لباس مزن کن بیچو دینی دینی لباس ون اگر یت جائے آز کل سسٹم آز کیا لاگان تک کس بنان شیروانی لاگان شیروانی اس یزار نا تل پہ اگر بہ ون یہ جائز اس تل کن ات شیروانی یزار نا آسان اللہ تعالیٰ دیتن نجات یہ تل آسان تیوتہ زیوٹ تقریباً نیر دون ثن بچن نیر اصل پہ یزار مگر یہ امس کت یہ بن کن امس ون اگر بہس امام بہ دس گوڑ ہور خالی یزار یہ کت خالی اگر یہ نماز پہ تم سن نماز قبول نبی صلی اللہ علیہ وسلم فرمو لا ينظر الله الى صلاة رجل يجر ازاره بطرا تم شخص سن نماز کن چن رب وچن یمس نماز من گڑو بن یزار لباس لاگ سو یت مز مطمئن آ گاڑی مز ہان لڑکہ پان وسط تم ساتن تہ پیوان بیکس نفرس والن یہ گاڑی مز یہ لڑکہ یہ طریق یہ لباس سانہ ہمشیر تم لاگان لہنگا لاگان لہنگس مز جسم اکثر حصہ روزان یل اگر بہ دو منٹ کے لیے ون لہنگا لاگن جائز اگر زنان مز آ تک معاملات لباس لباس معاملات یہ جائز مگر اگر یہ لباس پڑھن ابیا لاگہ تیل بنی واریا زیادہ بہتر تکیاز یہ سہ ماحول کی یل یت زنان آب دن آب سب کھین دن دعوت تت کم کام کر تک مرد کر تم مہرن کن غیر مہرن یم ساتن زنان ہن ٹینٹ آسان تک ٹور ٹور لڑکہ دیوان آب ٹور ٹور لڑکہ تراوان دسترخوان ات سن موج ات سن ہمشیر بغیر پردہ ام سن بغیر پردہ روزن اتھ جائز توے وون مے کہ یہ لباس تہ گھن لاگن کی سمپلی سان نیرو اللہ تعالیٰ کرو ان شاء اللہ کامیاب یت رشتہ دیو پوچھ رب کائنات اللہ تعالیٰ تھین تہ سلامت رب تھین اس تہ سلامت یہ مجمع کرین کامیاب رب کائنات بہ کر گزارش بہ اک لٹن یت پہ مے گھنٹ معذرت کور تاخیر گو مے بس یم موجود کہ ازدحام اس کافی بیڈ اس کافی نہ تم ساتن مے ون اس آمت کہ ستن بجن تام تہ اگر تھی ویتو ماگم کس علاقس اندر کہیں حرو چھ مے باسن سری نگر پہ ماگم تام اک گھنٹہ زیادہ سری نگر پہ ماگم تام اک گھنٹہ زیادہ مگر بہس رضیا کدل پھسان ستوہ منٹ جامس مز رضیا کدل بہ کر ات چیزس معذرت کھان چونکہ مے کم تام پن محترم کران فون کم تم یت جائے یمو زن اس سن فونس پہ کت کر گفتگو کر تمو
کہ نہ حظ تۄہہِ کیٛاہ اوسوٕ ٹایمِنٛگ وغیرہ اَتھ معاملَس منٛز چھُس بہٕ معذرت خاں اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے صحت و سلامت رۄب کٔرِن تۄہہِ تہِ کامیاب و کامران تِکیٛازِ أسۍ چھِ اِنتِہٲیی زیادٕ تُہٕنٛدۍ مشکوٗر کہِ تُہۍ چھُو یَتھ مسجِد شریٖفَس منٛز وٕنہِ تہِ قرار کٔرِتھ اللہ تعالیٰ کٔرِن تُہُنٛد یَتھ جایہِ بِہُن پنٛنہِ دربار قبوٗل بِلخصوٗص یِمَن دۄن بَچَن ہٕنٛز زِندگی کٔرِن آباد رۄبِ کاینات یِمَن دۄن سانٮ۪ن ہمشیرَن کٔرِن وٕنۍ یِمنٕے دۄن بَچَن سۭتۍ کامیاب رۄبِ کاینات پگہہ گژھِ نہٕ شِکایت یِنۍ کیٚنٛہہ پگہہ گژھِ نہٕ موقعہٕ یُن کیٚنٛہہ یُتھ محبت تۄہہِ وٕنکیٚنَس چھُو یِہوٚے تھٲیزیو برقرار اللہ تعالیٰ دِنو أتھۍ منٛز توفیٖق اِنشاء اللہ أسۍ کَرو ایجاب و قبوٗل اللہ تعالیٰ کٔرِو تۄہہِ رحم کَرُن دِژُکھ نہٕ قبوٗل بِسم اللہ وصلاۃ وسلام علی رسول اللہ وعلی آلہِ واصحابہِ اجمعین آز چھُ شربیع الاول یَتھ چھُنا معراج کِنۍ ڈار صٲب چھُنا محرم مُقرر کٔرِتھ اکھ منٹ کٔرِو صبر بہٕ کَرٕ گُزٲرِش محترم آز چھُ حظ 23 اکتوٗبر 2021 آز چھُ بودوار أسۍ چھِ وٕنکیٚنَس جامعہ مسجِد شریٖف بیت العتیٖق کۄنٛگمڈارا تہِ حظ کۄنٛگمڈارا کیٛاہ چھُ اَمہِ پَتَن یہِ پَٹَن کۄنٛگمڈارا پَٹنَس اَندَر چھِ أسۍ وٕنکیٚنَس جمع یَتھ مسجِدَس منٛز چھُ نِکاح گژھان محترم معراج الدیٖن ڈار صٲبُن سانہِ ہمشیر سۭتۍ ییٚمِس ناو چھُ سایمہ بشیٖر صحیح چھا سایمہ چھُ سودٕ سۭتۍ یِہنٛدِ وَنَس سۭتۍ کیٛاہ شیرُن چھُنا اَصٕل چھُ سایمہ چھُ سایمہ گٔے روزدار روزٕ تھاوَن واجیٚنۍ ٹھیٖک چھا أسۍ چھِ ناو بدلاوان مگر ناو چھِ أسۍ بدلاوان سُہ ناو یُس نہٕ بدلاونہِ اوس ٹھیٖک چھُ یہِ چھُ حرفٕچ غلطی اَتھ منٛز چھُنہٕ کانٛہہ سُہ مسلہٕ سایمہ اگر عربی پٲٹھۍ یا اردوٗ پٲٹھۍ لیکھو سُہ چھُ لیکھُن کَمہِ سۭتۍ سودٕ سۭتۍ اگر کانٛہہ اَمہِ برونٛٹھ اگر کٲنٛسہِ ہمشیر آسہِ سُہ گژھِ بدلاوُن ناو تٔمِس سودٕ سۭتۍ گژھِ لیکھُن تہٕ اِنگلِش پٲٹھۍ چھُنہٕ پَرواے اِنگلِش پٲٹھۍ چھُ تُہۍ اَسہِ سۭتۍ لیکھٲنی ناو تَتھ چھُنہٕ حرٕج کانٛہہ مگر اکثر چھِ اَسہِ وٕچھمُت ییٚلہِ چھِ وَنان کُنہِ ساتہٕ گوٚبرٕ مٲلی دَپان مولوی صٲب لٔڑکی ہُنٛد ناو کیٛاہ حظ لیوٚکھُت مےٚ حظ دیُتُے لٔڑکی ہُنٛد ناو زینب زینب چھُنہ أمِس ناو لٔڑکی ہُنٛد مول چھُ وَنان زینب ہور چھِ وَتھان ہُم لٔڑکہٕ مٲلۍ ہے نہ حظ مول صٲب اکھ مِنٹ کَر حظ صبر زینب نہ حظ چھُنہٕ أمِس اَسہِ حظ چھُ أمِس ناو بدلاوُن آپ کون ہوتے ہو بدلاونے والے تُہۍ کٕم گوٚو بدلاوُن وٲلۍ بیٚیہِ کُس ناو زینب چھا اصل ناو کِنہٕ غلط ناو نعوذ باللہ زینب اوس دختر اختارس ناو حضرت محمد رسول اللہ لٔڑکہٕ چھُ دَپان لٔڑکہٕ سُنٛد مول چھُ دَپان نہ حظ مطلب یہِ زینب چھُ باسان پرون ناو یہِ نہ حظ شوٗبہِ نہٕ سٲنِس خاندانَس منٛز چوٗنٛکہِ اَسہِ چھُ خاندانَس منٛز ڈی جے سِسٹَم تَتہِ کَتہِ شوٗبہِ زینب ناو تَتہِ گژھِ آسُن بدل ناو وۄنۍ چھُ مےٚ باسان چلو یِمن زینب سٕنٛدۍ بدلاوَن فاطمہ زینب سٕنٛدۍ بدلاوَن یہِ عایشہ یہِ چھُ دَپان مولوی صٲب أمِس تھاو حظ ناو ژٕ اَسہِ حظ چھُ أمِس ناو تَتھ وَنُن سویٖٹی کیٛاہ چھُ وَنُن سویٖٹی اِنا لِلہِ وَنا لِ راجو أڑۍ چھِ وَنان ڈالی أڑۍ وَنان بیٚیہِ تہِ کیٛاہ تھاو ناو گژھِ سُے بدلاوُن یُس بدلاونَس قٲبِل آسہِ سایمہ چھُ بہتریٖن ناو سایمہ چھُ بہتریٖن ناو یہِ ما چھُ بدلاوُن لٔڑکو کوٚر نہٕ مُطالبہٕ کیٚنٛہہ یِمن یُتھ ناو چھُ یِم چھِ بہتریٖن ناو چھُنمُت یِمن والدینو اللہ تعالیٰ کٔرِنکھ کامیاب بیٚیہِ یُتھ یِمن ناو چھُ اَمیُک ناوُک اَثر ترٲینکھ رۄبِ کاینات سایمہ بشیٖرس سۭتۍ چھُ معراج الدیٖن ڈار صٲبُن نِکاح گژھان سایمہ بشیٖرس چھُ پَنُن ؤلی پَننُے مول بشیٖر احمد ڈار صٲب تہِ حظ بشیٖر احمد میٖر صٲب یۄس زَن تۄہہِ پَنٕنہِ بٔچی ہِنٛدِ طرفہٕ زٕ گواہ چھُ اکھ چھُ نذیٖر احمد میٖر کَم گٔے محترم بیٚیہِ چھُ اَسہِ عمر بشیٖر صٲب عمر بشیٖر صٲب کیٛاہ واتوٕ تۄہہِ الحمدُاللہ یہِ چھُ بہتریٖن اِنشاء اللہ واریاہ زیادٕ اَصٕل اللہ تعالیٰ کٔرِو نِکاحس برکت بہٕ کَرٕ گُزٲرِش تۄہہِ محترم بشیٖر احمد میٖر صٲب تُہٕنٛزِ بٔچی ہُنٛد نِکاح چھُ گژھان سانہِ سٲنِس عزیٖزَس سۭتۍ ییٚمِس ناو چھُ معراج الدیٖن ڈار ییٚمِس والِد صٲب چھُ ناو نوٗر محمد ساکِنے تُلمُلا گاندربل صحیح چھا دۄن گواہَن ہٕنٛدۍ موٗجوٗدگی منٛز کیٛاہ تُہٕنٛز بٔچی چھا پنٛنہِ اِجازتہٕ پَنُن نفس محترم معراج الدیٖن ڈار صٲبَس بخشان بعوضِ مہر 50,000 رۄپیہِ نقٕد 1,08,300 رۄپیہِ چھِ بشکل زیورات تی چھا اَتھ یہِ چھا سورُے وصوٗل گوٚمُت حظ کیٛاہ اَتھ مہرس عِوز چھا دۄن گواہَن ہٕنٛدۍ موٗجوٗدگی منٛز تُہٕنٛز بٔچی پَنُن نفس محترم معراج الدیٖن صٲبَس بخشان چھا تُہۍ بحثیتہِ والِد أمِس بحثیتہِ سرپرست بحثیتہِ مول بحثیتہِ ذِمہٕ دار کیٛاہ تُہۍ چھُوا پنٛنہِ دِل سان یہِ پَنٕنۍ بٔچی محترم معراج الدیٖن صٲبَس دِوان چھُو سُہ الحمدُاللہ رۄبِ العالمیٖن بہٕ کَرٕ گُزٲرِش محترم معراج الدیٖن ڈار صٲبَس أمِس چھِنہٕ کٲنٛسہِ ؤکیٖل سٕنٛز ضروٗرت کیٚنٛہہ بٔلکہِ أمِس چھِ دۄن گواہَن ہٕنٛز ضروٗرت اَکھ چھُ غلام حسن ڈار صٲب بیٚیہِ چھُ اَسہِ فاروق احمد وَلد خٔزٕر محمد تُہۍ حظ سُہپورہ گاندربل تہِ حظ ماشاء اللہ آز چھِ گاندربل کہِ سٲری بہٕ کَرٕ محترم معراج الدیٖن ڈار صٲبَس گُزٲرِش تُہُنٛد نِکاح چھُ گژھان سانہِ ہمشیرَس سۭتۍ ییٚمِس ناو چھُ سایمہ بشیٖر ییٚمِس والِد صٲب چھُ ناو بشیٖر احمد میٖر یِم زَن کۄنٛگمڈارا پَٹنَس اَندَر چھِ روزان دۄن گواہَن ہٕنٛدۍ موٗجوٗدگی منٛز کیٛاہ تُہۍ تہِ چھُوا سانہِ ہمشیر سُنٛد نفس پنٛنِس زوجیتَس اَندَر اِقرار کَران بہٕ آوُس جِمار 50,000 نقٕد 1,08,200 رۄپیہِ بشکلہِ زیورات تُہۍ چھُو اِقرار چھُو کَران الحمدُاللہ رۄبِ العالمیٖن اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژَن کامیاب و کامران تۄہہِ چھُ أمِس شایِستَس پرٛژھمُت یِمَن دۄن گواہَن تھی بِسمِ اللہ یہِ چھُ صحیح
شایستہ بشیر یوزن چھ ایم سن نکاح چھ گسا سن عزیز سے تیمز ناچ عمر عزیز بٹ ولد عبد العزیز ساکنے اگری کلان پٹن یہ چھا دون گواہن موجودگی مز اخ چھ تائی گواہ غلام نبی میر صاحب بے کوش بیا محمد یوسف بٹ صاحب دون گواہن موجودگی مز کیا تہز یہ شایستہ بچی چھ پن اجازت پنو نفس محترم عمر عزیز بٹ صاحب بخشان باوز مہر 4,28,000 روپے بشکل نقد و زیورات یت مزن 50,000 روپے نقد چھ باقی چھ بشکل زیورات تم چھ بخشان ترنوی دیو جواب تم چھ بخشان تم چھ بخشان بحثیت والد بحثیت وکیل بحثیت ولی تو امس کیا تو چھوا پن دل سان یہ پن بچی محترم عمر عزیز بٹ صاحب دیوان چھوس الحمدللہ رب العالمین بکر عمر عزیز صاحب گزارش محترم عمر عزیز صاحب چون نکاح چھ گسان سانی ہمشیر سے تمس ناو چھ شائستہ بشیر تو چھ پن طرف زگوا چھ مت اکھ چھ نذیر احمد بٹ صاحب کم گئی بیس بیاخ اس معراج الدین وانی صاحب دون گواہن موجودگی مز کیا تھی تہ سان ہمشیر سن نفس شائستہ کیا تھی تہ سان ہمشیر سن نفس پنہ زوجیت اندر اقرار کران باوز مہر 4,28,000 روپے یت مزن 50,000 روپے نقد باقی چھ زیورات تو اقرار کران دون گواہن موجودگی مز اقرار چھ کران اللہ تعالیٰ کرو یت نکاح برکت سوئی دعا کر بہ تہ یمن دونونی کیا ژونونی اس من دعا چھ کورمت محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ کرن نکاح برکت کرو آمین یمن دون عزیزن تہ کرن اللہ تعالیٰ برکت یمن دون عزیزن پنن گھر واجن ستن کرن خیرس پٹن جمع یمن ژونونی خاندان یم چھ ترے خاندان ترنونی خاندان کرن خیرس پٹ جمع یت محبت تہ وکنس پان ون ات پٹن تھینو رب کائنات یس مائی وکنس چھ ات مزن تھینو رب کائنات رب بچینو افتراق و انتشار نش لڑائی جھگڑ تہ فساد نش یس یہ جماعت سری پروردگارا اس تہ کرز خیرس پٹن جمع یت جماعتس مزن یس بیمار چھ رب شفا کرس عطا گھرن مزن چھ واریا بیمار تمن شفا مستورات مز بیمار تمن شفا بچن مز بیمار تمن کر شفا پروردگارا یت جماعت مزن یمس یس نیک حاجہ تس تمس کروا اگر کان یت جماعت مز مکروز تو قرض دار ربا تم سندس قرضس کر نخوت ربا بے روزگار چھ واریا سانی عزیز پروردگارا ژ چھ سان سنس حالس پہ رحم کرن وول ژ چھ سون چار ساز ژ چھ سون مشکل کشا ژ چھ سون حاجت روا اچھ پن شکایت اچھ پن طلب اس کی چیز اچھ ربا ٹھی مگان پروردگارا یت مجمس مز اس بے روزگار چھ حلال روزگار کرس عطا تاجر کان تجارتس کرس برکت ملازم کان برکت کرس عطا ربا مزورن تہ کر برکت پروردگارا یم یم دنیا چھ درامت تمن سانی کر مغفرت کل متانی محمدس کر مغفرت نت حاضن ارمان کر مغفرت سان مالن ماجن رتن ہمسان کر مغفرت پروردگارا اگر کنس اولاد دتمت چھ ربا بناو فرما بردار ربا بناو صالح بناو ایمان ول پروردگارا یمن نہ ون نعمت عطا چھ کرمت کہ ربا نعمت کرو عطا پنہ خزان مز کرو نعمت عطا ربا تم چھ چانہ ورائی کنس کرن آلو اولاد خاطر ربا تمن چھ وسط پمے امید چھ یمن چھ پٹھن کہ ژ چھک اولاد دن وول ژ چھک ندن وول تہ ربا یہ نعمت کرو عطا پنہ خزان مز سوزک نعمت اللہ تعالیٰ کرن یہ مجلس قبول رب کرن تہ کامیاب یس تہ یت یم زن یت کنگم ڈارس مز روزن ول مسجد ہند امام مسجد ہند انتظامیہ انتہائی زیادہ یہ مشکور اللہ تعالیٰ تھی تم صحت و سلامتی اندر اس تہ بنائی نم تماز رب کائنات و آخر دعوانا ان الحمدللہ رب العالمین.